یہ چھ سون آفس حظ التیمور اینٹرپرائزز أس چھ کران ڈیل حظ ڈیٹسن سۭتۍ وۄنۍ چھ پاک رمضان یون وول اگر کٲنٛسہِ تہِ آسن ڈیٹس ضوٚرتھ چاہے کولڈ سٹورن منٛز کٲم کران یا بدل کُنہِ جایہِ تِم ہیٚکن یپٲرۍ یِتھ حظ یہِ چھِ یتھ لوکیشن حظ سٲنۍ تُہۍ چھِو کدل چھِ کہِ تہٕ اگر ییٚمہِ سایڈٕ یِن سِڈکو کہِ طرفہٕ اگر یپٲرۍ یِن ترکونٛگم کہِ طرفہٕ تیٚلہِ ہیٚکن تِم ییٚتٮ۪ن وٕچھِتھ حظ تہٕ رایٹ سایڈٕ چھِ پیٚوان التیمور اینٹرپرایزس حظ یہِ خٔزٕر ہِنٛز چھِ حظ یہِ چھِ یَتھ چھِ وَنان سُکری ڈیٹ حظ یہِ چھِ واریاہ سافٹ آسان تُہۍ وٕچھِو یِتھ کٲٹھۍ ماچھ چھِ آسان یِتھ کٲٹھۍ چھِ آسان یہِ خٔزٕر حظ اَدَر اَسہِ ضوٚرَتھ تِکیازِ اِفتِیارِ خٲطرٕ چھِ روزان واریاہ اَصٕل یہِ خٔزٕر یہِ چھِ آسان ویٹ واریاہ زیادٕ حظ تہٕ بیٚیہِ چھِ آسان یہِ فلش سے برا ہوا اسلام علیکم ورحمتہ اللہ بلال صٲب سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ سٲنِس پیجَس منٛز جُڑنہٕ خٲطرٕ آز آیہِ أسۍ بِلال صٲبَس نِش ییٚمہِ حال ہی چھُ کھوٗلمُت التیمور اینٹرپرایزِز یِمن نِش واریاہ زیادٕ خٔزرٕچ ویرایٹی ایویلیبٕل چھِ آز کرو أسۍ بِلال صٲبَس سۭتۍ کَتھ اَتھ بارَس منٛز أمِس نِش کٕم ویرایٹیٖز ایویلیبٕل چھِ اسلام علیکم ورحمتہ اللہ بِلال صٲب وعلیکُم السلام ورحمتہ اللہ بِلال صٲب تُہۍ چھُو حال یہِ التیمور اینٹرپرایزِز کھوٗلمُت بِلال صٲب اَسہِ ہٲیتو تُہۍ تۄہہِ نِش کٕم ویرایٹیٖز ایویلیبٕل چھِ جِناب گۄڈٕ پٮ۪ٹھٕے حظ وٕچھ حظ یَتھ چھِ وَنان حظ مَبروٗم مَبروٗم حظ مَبروٗم ویرایٹی بِلکُل بِلکُل یہِ چھُ 1 kg پیکَس منٛز حظ اہن حظ تۄہہِ چھو پَتہ تۄہہِ دِمو اِنفارمیشَن اَکھ حظ یُس زَن یہِ مَبروٗم خٔزٕر چھِ آسان اَتھ چھِ آسان سیم پُلِس حظ 3 ویرایٹی خٔزٕر اَکھ چھِ آسان حظ یُس زَن ٹاپ ویرایٹی چھِ آسان تَتھ چھِ وَنان مَبروٗم حظ اہن حظ یُس زَن تَمہِ پَتہٕ مِڈَل ویرایٹی چھِ آسان تَمِچ تَتھ چھِ وَنان حظ مَشروٗک یُس زَن تَمہِ کھۄتہٕ لو رینٛج چھِ آسان تَتھ چھِ وَنان آیدی چلو یِم چھِ 3 ویرایٹی خٔزٕر آسان أکسٕے کُلِس حظ ییٚتہِ چھِ یِوان کَرنہٕ کٲم مےٚ وٕچھ یَوٕ أکِس دُکاندارَس نِش گوٚوُس بہٕ تٔمِس اوسُکھ کُنمُت مَشروٗک مَبروٗم ریٹَس تقریٖباً اوس تٔمِس کُنمُت 800 رۄپیہِ ڈَبہٕ حظ علاوٕ اگر کٲنٛسہِ کَسٹمَرَس ضوٚرَتھ آسہِ کانٛہہ تہِ ویرایٹی چاہے خانٛدَر آسہِ چاہے نِشٲنۍ آسہِ چاہے رمضان المبارک چھُ یِنہٕ وول تہٕ تَمہِ خٲطرٕ آسن ویرایٹی ضوٚرَتھ تہٕ بِلال صٲبَس نِش چھِ سارے ویرایٹی ضوٚرَتھ ایویلیبٕل ہر کانٛہہ ویرایٹی حظ چھِ ایویلیبٕل اَسہِ نِش تُہۍ وٕچھِو حظ یَتھ چھِ وَنان صفری حظ یہِ چھِ میٖڈیَم سایز حظ 3 kg پیکَس منٛز حظ یہِ چھِ حظ صفاوی میٖڈیَم حظ اہن حظ ٹھیٖک یہِ چھِ 3 kg پیکَس منٛز حظ تہٕ یہِ گوٚو حظ بیٛاکھ اَسہِ یَتھ چھُ وَنان خُدری وٕچھِو حظ تُہۍ یَتھ چھُ وَنان خُدری کوٗبا حظ یُس یہِ خٔزٕر چھِ حظ تۄہہِ آسوٕ سُہ چاکلیٹ اَکھ کھیوٚن تَتھ چھُ وَنان معموٗل چاکلیٹ یُس زَن دُبے منٛز چھِ بَنان حظ یہِ فارِن چاکلیٹ آسان سُہ چھُ ییٚتھۍ خٔزٕرَس بَنان حظ یہِ چھُ واریاہ ٹیسٹی آسان اَمِچ یۄس ٲنٹ چھِ آسان سۄ چھِ آسان واریاہ لۄکٕٹ حظ اَتھ چھِ آسان فٕلش واریاہ زیادٕ ماز یُس زَن چھِ وَنان أسۍ سُہ چھُ واریاہ زیادٕ آسان اَتھ حظ تہٕ یہِ چھِ اَسہِ بیٛاکھ ویرایٹی حظ یَتھ چھِ وَنان حظ یہِ چھُ صفاوی پرٛیٖمیَم تُہۍ وٕچھِو ییٚمہِ کھۄتہٕ بوٚڑ دانہٕ آسہِ نہٕ صفاویَس کِہیٖنۍ حظ یہِ چھُ جمبو سایز حظ جمبو سایز بِلکُل بٕلیک چھِ آسان یہِ واریاہ زیادٕ تۄہہِ چھو پَیی یِتھ کٲٹھۍ زَن سٲنِس شُپینَس منٛز ژوٗنٛٹھۍ چھِنہٕ حظ آسان وُڈرِ ہِنٛدۍ ژوٗنٛٹھۍ تہٕ بیٚیہِ ییٚتٮ۪ن زَن یہِ آسہِ واٹَر لیوَل آسان اَصٕل تِتھَے کٲٹھۍ چھِ یَتھ تہِ بَنان حظ اَکھ چھِ بَنان ریڈِش بیٛاکھ چھِ بَنان بٕلیک حظ یہِ چھِ بَنان یہِ چھِ آسان یہِ چھِ زٔمیٖنٕچ فرق آسان حظ یَتھ منٛز تہٕ بیٛاکھ ویرایٹی چھِ اَسہِ حظ یہِ چھِ اَسہِ یَتھ چھِ وَنان حظ کِنٛگ آف ڈیٹ یَتھ چھِ وَنان کِنٛگ آف ڈیٹ ییٚمہِ کھۄتہٕ بوٚڑ خٔزٕر آسہِ نہٕ کٕہٕنۍ حظ یہِ چھِ تقریٖباً 3.5 ترٛانٛچ یہِ چھُ اَسہِ نِش حظ یَتھ چھِ وَنان اَمبَر جوٚمبو حظ اَمبَر جوٚمبو ییٚمہِ کھۄتہٕ بوٚڑ سایز تۄہہِ وٕچھِو پانہٕ تہِ اگر تُہۍ وٕچھِو أنٛگرِ سۭتۍ حظ یہِ چھِ برابر 3 خٔزٕر حظ تہٕ اَمِچ یۄس زَن ییٚتہِ چھِ آسان فٕلش وول اَتھ چھِ آسان شُگر کَنٹٮ۪نٛٹ حظ واریاہ زیادٕ کَم تہٕ بیٚیہِ چھِ اَسہِ نِش حظ بیٛاکھ خٔزٕر یَتھ چھِ وَنان کَلمی حظ یہِ چھِ 3 kg منٛز ایویلیبٕل اَسہِ کَلمی حظ بِلال صٲب اَکھ کَتھ حظ کہِ مےٚ وٕچھ عام کَسٹمَر یی حظ تُہۍ چھِو ہول سیلَس منٛز ترٛاوان مال عام کَسٹمَرٕے بِلکُل بِلکُل اِنشاء اللہ رحمٰن تِہِنٛدِ خٲطرٕ تہِ آسہِ رِعایت حظ اگر کانٛہہ یور اگر کانٛہہ غریٖب تہِ آسہِ سُہ ہیٚکہِ نہٕ زیادٕ بوٚڑ پیک نِتھ کینٛہہ تٔمِس خٲطرٕ چھِ لۄکٕٹۍ پیک تہِ اَسہِ تِمن تِم دِمو اِنشاء اللہ رحمٰن رمضان المبارک چھُ یِنہٕ وول تہٕ سانٮ۪ن مُسلمان بایَن چھِ وۄنۍ زیادٕ اِفتِیٲری گژھان خٔزرَس سۭتۍ سۄنت تہِ چھِ حظ اگر اِنسانَس پَزِ پَنُن روز یُس چھُ کھُلاوُن بِلکُل خٔزرٕ سۭتی حظ یہِ چھُ سۄنت تہِ ؤنۍ تو اَمِچ لوکیشن ؤنۍ تو تُہۍ بی حضرت لوکیشن چھِ بِلکُل حظ اگر تُہۍ وٕچھِو اِنڈسٹریل ایریا چھِ حظ یہِ کہِ ییٚتٮ۪ن چھِ حظ اَتھ اکھ بوٚڑ بِرٛج یُس زَن ترکوانٛگامہ سِڈکو بِرٛج چھِ اَتھ وَنان أسۍ تہٕ اَتٮ۪ن چھِ اَسہِ آس پاس حظ یہِ گام اَتھ چھُ وَنان درازپوٗر حظ أتی حظ چھِ اَسہِ کَمپٕلیکٕس حظ رایٹ سایڈَس منٛز پیٚوان
اگر ہورٕ کٔدلَس تَرِ اِنسان تٔمِس چھُ بِلکُل سٹریٹ پیٚوان نظر سٲنِس بوڑس کُن حظ آل ٹایم سیکنڈ فلورس پٮ۪ٹھ چھُ اَسہِ. چلو ٹھیٖک چھُ حضرت. بیٚیہِ ہٲیتو بیٚیہِ کُم کۭژاہ ویرایٹی چھِ تۄہہِ نِش حضرت؟ تقریٖباً حظ آسن 10-20 ویرایٹی. تیٚلہِ حظ بیٚیہِ ہٲیِو تُہۍ بیٚیہِ تہِ ہٲیِو سانٮ۪ن ناظرین. یَتھ چھِ وَنان حظ میڈجوٗل. تُہۍ وٕچھِو یہِ چھُ میڈجوٗل. یہِ چھُ واریاہ لارٕج خٔزٕر آسان. یہِ چھِ آسان واریاہ ویٹ. بیٚیہِ چھِ آسان یہِ فلش. یہِ چھُ تُہۍ وٕچھِو اَتھ چھِنہٕ ہٮ۪کان اِنسان ٹچ کٔرِتھ کِہیٖنۍ. اَتھ چھِ آسان کَمپٔنی کٲنٛٹہٕ دیُتمُت حظ. یہِ ہٮ۪کو اَمے کٔنٛڈ سُہ تُلِتھ حظ پَتہٕ ہٮ۪کو یہِ کَنزیوٗم کٔرِتھ حظ. یہِ تہِ چھِ آسان واریاہ ٹیسٹی. تہٕ اَمہِ پَتہٕ چھِ اَسہِ نِش بیٚیہِ واریاہ یہِ حظ اَجوا یُس زَن سٲنِس ٹٲٹھ نِبِسَس منٛز واریاہ فیورِٹ خٔزوٗر کھجوٗر اوس. تُہۍ وٕچھِو یہِ چھُ واریاہ زیادٕ اَصٕل پرٛیٖمیَم خٔزٕر حظ. فرٛٮ۪ش چھِ یہِ خٔزٕر. بیٚیہِ چھِ یہِ واریاہ اَصٕل حظ. ییٚمیُک ذِکِر چھُ گوٚمُت قۄرآنِ شریٖفَس منٛز تقریٖباً 2 ٹایمَن. تہٕ یہِ چھُ اِنسان سٕنٛدِ خٲطرٕ واریاہ مُفیٖد حظ تُہٕنٛدِ ہٮ۪لتھٕ خٲطرٕ. یہِ کَرِ نہٕ کٕہٕنۍ تہِ پرٛابلِم, کانٛہہ تہِ سایڈ اِفٮ۪کٹ چھُنہٕ خٔزرَس حظ. تِکیٛازِ یہِ چھُ نیچرَل فُڈ آسان حظ. اَتھ منٛز چھِ نیچرَل شُگَر, مِنرَلٕز آسان, وِٹامِنٕز آسان, یِم زَن سانہِ بونزو خٲطرٕ باقٕے چیٖزو خٲطرٕ چھُ واریاہ اَصٕل یہِ خٔزٕر حظ. تہٕ بیٚیہِ چھِ اَسہِ نِش حظ یہِ چھُ گوٚمُت فٔسٹ ٹایم حظ چھُ گوٚمُت یہِ اِنکلوٗڈ حظ خٔزٕر ویرایٹی منٛز بٕلیک مبروٗم چھُ یَتھ. یہِ تہِ چھِ ترٛانٛچ خٔزٕر حظ, مگر یہِ چھِ آسان تھوڑا زٲوِ لایہِ حظ, یہِ چھُنہٕ آسان زیادٕ موٚٹ کینٛہہ حظ. یہِ تہٕ یَتھ تہِ چھُ یہِ تہِ چھُ واریاہ ٹیسٹی آسان. یہِ چھُ آسان تھوڑا سُہ چِنٛگَن ٹایپَس منٛز خٔزٕر حظ. یہِ تہِ چھُ واریاہ اَصٕل خٔزٕر. تہٕ بیٛاکھ چھُ اَسہِ حظ یہِ کہِ حظ یہِ چھُ اَسہِ بَنومُت حظ تِکیٛازِ چوٗنٛکہِ کانٛہہ اوس نہٕ ایفٲٹ ہٮ۪کان کٔرِتھ کِہیٖنۍ. اگر تُہۍ وٕچھِو مارکیٹَس منٛز چھِ کِلوٗ اوٚڑ کِلوٗ خٔزٕر, اَسہِ چھِ نیران دۄہ حظ, دۄہ یا زٕ دۄہ. تہِ چوٗنٛکہِ اَسہِ تھوٚو مَدِ نظر لُکَن ہِنٛز راے تہِ, تہٕ لُکَن ہِنٛدِس وَنَس بَنو أسۍ 2 کِلوٗ فیملی پیک چھِ وَنان یَتھ. یہِ چھُ فیملی پیک بِلکُل. اَتھ ہٮ۪کن 2-5 دۄہ اَصٕل پٲٹھۍ 10 دۄہ نیٖرِتھ حظ اگر کانٛہہ فیملی دِیہِ گَرٕ خٲطرٕ. یہِ چھُ صفاوی حظ. تُہۍ وٕچھِو کالٹی کیٛاہ چھِ خٔزرٕچ, بِلکُل وٕچھِو تُہۍ چَمک. تۄہہِ آسیو نہٕ یہِ مارکیٹَس منٛز چھُنہٕ یہِ خٔزٕر کِہیٖنۍ حظ. بیٚیہِ چھِ حظ اَکھ چیٖز چھِ لُکَن کَنسیپٹ حظ, ہے تِم چھِ وَنان صفاوی چھِ مِلان ہُتہِ ٲسۍ یِژھٕے, مگر تِمن چھنہٕ یہِ پَتہ کیٚنٛہہ یُس زَن دِلہِ ہِنٛز پیکِنٛگ چھِ یا سعودی عربٕچ پیکِنٛگ چھِ, اَتھ چھِ آسمان زٔمیٖن فرق آسان. تہٕ بیٚیہِ چھُ بِلال صٲب اکھ کَتھ حظ روٗز اَسہِ تۄہہِ وَننے کہِ یُس تۄہہِ یہِ مال چھُ ڈایریکٹ تۄہہِ سعودی عرب حظ, سعودی عربہِ پٮ۪ٹھ ڈایریکٹ حظ. اَچھا ڈایریکٹ تَتہِ پٮ۪ٹھ واتان. بِلکُل بِلکُل بِلکُل. تَتے پٮ۪ٹھ چھُ تۄہہِ سورُے میٹیٖریل مال حظ اَنان. بِلکُل بِلکُل. جو ہے یہِ شاپ چھُ یَلہٕ تِہنٛدِ خٲطرٕ. اگر تِمن کُنہِ وِزِ تہِ پیٚیہِ خٔزٕر ضوٚرَتھ, کانٛہہ تہِ معاملہٕ آسہِ, تِم ہیٚکن مےٚ کال کٔرِتھ. بِلال صٲبُن نمبر آسہِ ڈِسکرٛپشنَس تہٕ بیٚیہِ آسہِ ویٖڈیوَس منٛز تہِ, تِم ہیٚکن بِلال صٲبَس فون کٔرِتھ تہٕ فون نمبرَس پٮ۪ٹھ کَرن تِم رٲبطہٕ. بِلال صٲب دِی تِمن جینوَن ریٹَس پٮ۪ٹھ. تہٕ یہِ چھُ واریاہ زیادٕ خۄشخبری یَتھ علاقَس خٲطرٕ کہِ یَتھ علاقَس چھُنہٕ واریاہ زیادٕ دوٗر گژھنُک وۄنۍ بِلکُل تہِ ضروٗرت کیٚنٛہہ کہِ بِلال صٲبَس نِش چھِ پرٛٮ۪تھ کیٚنٛہہ ویرایٹی ایویلیبٕل. کیونکہِ بِلال صٲب چھِ یِم ویرایٹیٖز ڈایریکٹ سعودی عربہٕ پٮ۪ٹھ اَنناوان. یِم شوقیٖن نَفر چھِ تِم ہیٚکن باضٲبطہٕ ییٚتٮ۪ن بِلال صٲبَس نِش یِم ویرایٹیٖز رِسیٖو کٔرِتھ. وٕچھو حظ یہِ چھُ سیوٚد خٔزٕر, یہِ چھَنہٕ ژوٗر ووٗر کیٚنٛہہ حظ. اَسہِ آسہِ نہٕ سُہ پٮ۪ٹھٕ آسہِ اکھ خٔزٕر بَنان اَسہِ بیٛاکھ خٔزٕر. یہِ چھُ سیوٚدُے حظ, یہِ چھُ اوٚپُن اوٚپُن مارکیٹ. لایِو وِجِبلَس منٛز ہیٚکِو تُہۍ وٕچھِتھ حظ خٔزرٕچ کالٹی کِژھ چھِ. خٔزٕر کیٛاہ چھُ تَلہٕ حظ بیٚیہِ ہٲیِو تُہۍ, بیٚیہِ ما چھُو تۄہہِ کیٚنٛہہ خٔزٕر. لایِو وِجوَلَس منٛز ہاوو أسۍ پَنٕنٮ۪ن ناظرینَن کہِ بِلال صٲبَس نِش کٕم کٕم ویرایٹیٖز ایویلیبٕل چھِ یِم بِلال صٲبَن پَنٕنٮ۪ن کَسٹمَرَن خٲطرٕ دٔستِیاب چھِ تھٲمژٕ. بِلال صٲبَس سۭتۍ کٔرِو جُڑنٕچ کوٗشِش تہٕ اگر تۄہہِ یِم ویرایٹیٖز ضوٚرَتھ چھِ, چاہے خاندرَس خٲطرٕ ویڈِنٛگ آسہِ یا رمضان المبارک چھِ تَمہِ خٲطرٕ آسن ضوٚرَتھ, تہٕ بِلال صٲبَس نِش ہیٚکن تِم حضرات یِتھ یا تِم کَسٹمَرٕز یِتھ. یا آز چھِ کولڈ سٹور مال نیران, آز چھِ پیکِنٛگ گژھان, تہٕ واریاہ حضرات چھِ یِوان گرٛوَر تِم تہِ یِم یَپٲرۍ چھِ یِوان کولڈ سٹور, تہٕ تِم تہِ ہیٚکن بِلال صٲبَس کَنٹیکٹ کٔرِتھ تہٕ تِم ہیٚکن خٔزٕر نِتھ گَرٕ خٲطرٕ مُبارک خٲطرٕ. نہ چھِ سرینگر وَسنٕچ ضروٗرت, نہ چھِ اِسلام آباد وَسنٕچ ضروٗرت, نہ چھِ کُنہِ جایہِ. اِنشاء اللہ رحمٰن مِلہِ تۄہہِ سٲرٕے ویرایٹی ییٚتی حظ. وٕچھِو حظ یہِ چھِ اَسہِ نِش بیٛاکھ ویرایٹی حظ. وٕچھِو حظ بِلال صٲب, یہِ چھُ لو, مگر یہِ چھُ ایرانُک مال حظ. یہِ چھُ سعودی عرب. آ یہِ چھُ, دِیِو نظر حظ. وٕچھِو حظ یَکھ چھُ ایرانُک, یہِ چھُ ایرانُک. یَکھ تہِ چھُ ایرانکُے, یَکھ تہِ چھُ ایرانکُے. آ ہُم چھِ سعودی عربٕکۍ حظ. وٕچھِو حظ تُہۍ بِلکُل خٔزٕر اَصٕل حظ. یَتھ چھِ آسان ریٹ تہِ حظ کَمٕے, یہِ چھُنہٕ آسان تیوٗتاہ ہاے ریٹَس منٛز کیٚنٛہہ, تِکیازِ أڑۍ چھِنہٕ ہٮ۪کان ایفٲڈ کٔرِتھ کیٚنٛہہ ہیوی خٔزٕر کھیٚنۍ. تِہِنٛدِ خٲطرٕ چھُ یہِ اَصٕل حظ. تُہۍ ہیٚکِو چاہے اوٚڑ کِلوٗ آسہِ یہِ کہِ دِیِو نظر. بِلال صٲب یہِ گوٚو, یہِ کیٛاہ حظ, یِم چھِ اوٚڑ کِلوٗ, یہِ چھُ 400 گرٛام, یہِ چھُ اوٚڑ کِلوٗ حظ. لو رینجہِ خٔزٕر چھِ یَتھ, بَجَٹ فرٛٮ۪نٛڈلی چھِ یہِ. تُہۍ وٕچھِو یہِ اَکھ تہِ ہٲیِو یِمَن تایمہ. آ یہِ تہِ چھُ اَصٕل, یہِ سافٹ خٔزٕر حظ واریاہ. یِم گٔے اَسہِ حظ اوٚڑ کِلوٗ پیک. وٕچھو حظ اَکھ 2-3 ویرایٹی, بیٚیہِ چھِ ییٚتٮ۪ن 2-3 گٔے 5 ویرایٹی. تہٕ بیٚیہِ چھِ اَسہِ یہِ کہِ یَپٲرۍ حظ تُہۍ وٕچھِو یہِ چھُ مبروٗم. یہِ ہٲیِو تُہۍ یِمَن ناظرینَن پَنٕنٮ۪ن.
یہ اس پانس کلس مز خدری کوبا حض یہ صفائی پریمیم حض یور اجوا حض یہ کلون یا کاؤنٹر گو کلون حض یہ کلون حض یہ کاؤنٹر یا یتھ مجھ کلو کلو پیک بنوت اس بس بلال احمد التیمور انٹرپرائزس یوزن ڈیٹس تو ڈائی فروٹک اخ شو روم امیک آنر تو آج ون تب ایگزیکٹ لوکیشن کیا سانہ شاپچ تھی وچان یہ پل یوزن کنیکٹ کران ترکوانگامس انڈسٹریل ایریا ست بالکل یہ پل وچو تھی اتنی اخ کمپلیکس بلڈنگ اس سیکنڈ فلورس پہ سون آفس حس التیمور انٹرپرائزس ڈیٹ شاپ یہ مل تھی ہر کھانا ورائٹی کھانا تہ ورائٹی اگر تھی ضرورت آپ سہ ملو تھی انشاء اللہ الرحمٰن ریزنیبل ریٹس پہ بیٚیہِ کالٹی